شمس صٲب چھُنہٕ اَسہِ بظٲہِر پانَس برونٛٹھ کَنہِ کینٛہہ، مگر ییٚمہِ ساتہٕ أسۍ کلام، سون ایٖمان گژھِ اَتھ پٮ۪ٹھ آسُن کہِ أسۍ ییٚمہِ ساتہٕ شمس صٲبُن کلام چھِ گٮ۪وان، سون ایٖمان چھُ یہِ کہِ شمس صٲب چھُ اَتھ محفلہِ منٛز موٗجوٗد۔ نعمت صٲب، رحیٖم صٲب، یِم سٲری صٲب، یِہُنٛد تہِ أسۍ کلام۔ مےٚ کوٚر ٲدۍ تہِ آسیو تۄہہِ وٕچھمُت کہِ سامان چونُے بہرٕ بر، اما ژٕ چھُکھ چیٖزے دِگر، صلی اللہ، صلی اللہ۔ بہٕ چھُس پاگل گوٚمُت تَمہِ ساتہٕ، ییٚمہِ ساتہٕ مےٚ تٔمۍ سٕنٛز یہِ کمپوزیشن وٕچھ۔ بہٕ اوسُس لۄکٹُے تَمہِ ساتہٕ سکوٗلَس منٛز پَران، مگر سۭتۍ سۭتۍ گَنیو پَتہٕ اَسہِ۔ مےٚ اوس وَنان گُلجوا۔ کوٚرُن آلو یِتھ پٲٹھۍ، دوٚپُن، "گُلجوا وَلہٕ رَٹہٕ نوٚٹ۔" حالانکہِ مےٚ روٚٹ نوٚٹ پَتہٕ، مےٚ چھِ سنٛگت کٔرمٕژ تَمہِ دۄہ۔ مگر عٲرق ٲسِم وَسان ہیٚرِ پٮ۪ٹھ بۄن تام، خۄدایا رحم، یُتھ ہیوٗ اُستاد، یُتھ ہیوٗ آرٹِسٹ، أمِس سۭتۍ میٛٲنۍ سنٛگت کَرٕنۍ، بہٕ اوسُس واریاہ۔ چھِ اَسہِ یِم تہِ ییٖژاہ تہِ شمس صٲبُن چھُ، نعمت صٲبُن چھُ، رحیٖم صٲب چھُ، احد زرگر صٲب چھُ، صمد میٖر صٲب چھُ، یا احمد بٹوٲرۍ صٲب چھُ، شاہ غفوٗر صٲب چھُ، شاہ قدیٖم صٲب چھُ، اگر ہورٕ اننت ناگ سایڈَس تہِ أسۍ کَتھ کَرو، کۭتیٛاہ چھِ، لَس خان فِدا صٲب، یِم سٲری چھِ أسۍ پَنُن کلچر زِندٕ تھاونہٕ موٗجوٗب۔ أسۍ چھِنہٕ کلچر رِپرٛزٮ۪نٛٹ کَران ییٚتی یوت، کٔشیٖرِ اَندرٕے یوت کینٛہہ، أسۍ چھِ کٔشیٖرِ نٮ۪بر تہِ گژھان، فارِن مُلکَن منٛز چھِ أسۍ کَران، تَتہِ تہِ چھِ أسۍ کٲشِر پٲٹھی کَران، تَتہِ چھِ أسۍ یِمنٕے گُنماتَن ہُنٛد، یِمنٕے شٲعر حضراتَن ہُنٛد کلام چھِ أسۍ سٲری أکسٕے وقتَس منٛز گٮ۪وان۔ تہٕ بہٕ اوسُس واریاہ لۄکُٹ بَچہٕ تَمہِ ساتہٕ، بہٕ اوسُس سکوٗلَس منٛز پَران، ییٚمہِ ساتہٕ مےٚ یِمَن سۭتۍ، مےٚ چھُ ریڈیو بوٗزمُت، ریڈیو پٮ۪ٹھَے چھُ مےٚ شوق گوٚمُت غلام احمد صوٗفی صٲب۔ أسۍ چھِ یَژھان کہِ پَنٕنۍ اسلاف یِم چھِ اَسہِ، أسۍ چھِنہٕ اسلافَن ہٕنٛدۍ چھِ أسۍ بَڑٕ شُکُر گُزار تہٕ اَسہِ چھِ یاد تھاوٕنۍ تِہِنٛدۍ دۄہ، یِم چھِ اَسہِ کَرنی کَرٕنۍ۔ سٲنۍ کشمیٖر گلوکار سوسایٹی اَتھ سۭتۍ چھُ یوگدان اَسہِ۔ ناظرین محترم، اَسہِ چھِ وٕنکیٚس کشمیٖر گلوکار سوسایٹی ہٕنٛدۍ چیئرمین گُلزار احمد گنایی صٲب، یِم زن اُستاد غلام احمد صوٗفی صٲبنِس دۄہس پٮ۪ٹھ شرکت کران چھِ اور اَسہِ نظرِ گٔے مُختٔلِف فنکار، یِمو زن پننہِ فنُک مُظٲہرٕ کٔرِتھ یتھ محفلہِ سمٕچ رنگت دِنہٕ آے۔ اور یِمن سۭتۍ کرو أسۍ کتھ باتھ کرنٕچ کوٗشش، مختصرن زانو یِمن نِش کیٛاہ خیالات روزن ییٚمہِ دۄہ کہِ علاوٕ اور صوٗفی صٲبنہِ حالات زندگی حوالہٕ کیٛاہ دیُت چھُ تِہُنٛد، آز زانو یتھ پروگرامس منٛز۔ السلام علیکم۔ وعلیکم السلام۔ بہٕ کرٕ صوٗفی صٲبُن یِتھ پٲٹھۍ تُہۍ فرماوان چھُو۔ جناب غلام احمد صوٗفی صٲب، اُستاد غلام احمد صوٗفی صٲب، یِہُنٛد چھُ یَتھ فنِ موسیٖقی منٛز واریاہ کنٹربیوٗشن۔ گۄڈٕ ییٚمہِ ساتہٕ تِم ٲسۍ، مےٚ چھُ بوٗزمُت پننہِ لۄکچارٕ پٮ۪ٹھ چھُ مےٚ بوٗزمُت سُہ۔ باقٕے فنکار تہِ چھِ مےٚ بوٗزمٕتۍ بٔڑۍ بٔڑۍ، ییٖتیٛاہ تہِ تِمن سۭتۍ سۭتۍ لرِ لوٚر ٲسۍ پکان۔ عبدالرحیٖم بٹ صٲب اوس، علی محمد شیخ صٲب اوس، غلام محمد بنڈپوٗرۍ صٲب اوس، غلام حسن صوٗفی صٲب اوس، یا غلام محمد کاوا صٲب اوس، یا عبدالخالق کاوا صٲب اوس، غلام نبی بلبل، یِم ٲسۍ سٲری أکسٕے وقتس منٛز گٮ۪وان۔ تہٕ بہٕ اوسُس واریاہ لۄکُٹ بچہٕ تَمہِ ساتہٕ، بہٕ اوسُس سکوٗلس منٛز پران، ییٚمہِ ساتہٕ مےٚ یِمن سۭتۍ، مےٚ چھُ ریڈیو بوٗزمُت، ریڈیو پٮ۪ٹھَے چھُ مےٚ شوق گوٚمُت غلام احمد صوٗفی صٲبُن بوٗزۍ بوٗزۍ۔ مےٚ کوٚر ٲدۍ تہِ آسیو تۄہہِ وٕچھمُت کہِ سامان چونُے بہرٕ بر، اما ژٕ چھُکھ چیٖزے دِگر، صلی اللہ، صلی اللہ۔ بہٕ چھُس پاگل گوٚمُت تَمہِ ساتہٕ، ییٚمہِ ساتہٕ مےٚ تٔمۍ سٕنٛز یہِ کمپوزیشن وٕچھ۔ بہٕ اوسُس لۄکٹُے تَمہِ ساتہٕ سکوٗلس منٛز پران، مگر سۭتۍ سۭتۍ گنیو پتہٕ اَسہِ اَمیُک۔ وۄنۍ ییٚمہِ ساتہٕ تِم روٗدۍ نہٕ کینٛہہ، تِم درٛاے، کیٛازِکہِ ییٚتہِ چھُ سارنٕے نیرُن۔ تِم تہِ درٛاے، تِم ٲسۍ سٲنۍ، بہٕ چھُس مانان کہِ تِم چھِ اسلاف سٲنۍ۔ تِم درٛاے اَکہِ اَنٛدٕ، پتہٕ وۄنۍ آسہِ باقیَن تہِ نیرُن یِتھَے پٲٹھۍ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ۔ یہِ چھِ پَنٕنۍ اَنوٲرۍ۔ مگر أسۍ چھِ یَژھان کہِ پَنٕنۍ اسلاف یِم چھِ اَسہِ، أسۍ چھِنہٕ اسلافَن ہٕنٛدۍ چھِ أسۍ بَڑٕ شُکُر گُزار تہٕ اَسہِ چھِ یاد تھاوٕنۍ تِہِنٛدۍ دۄہ، یِم چھِ اَسہِ کَرنی کَرٕنۍ۔ سٲنۍ کشمیٖر گلوکار سوسایٹی، اَتھ سۭتۍ چھُ یوگدان اَسہِ باقٕے، ریٚشوٲر چھُ یا باقٕے چھِ اَسہِ یِم تہِ ییٖژاہ تہِ شمس صٲبُن چھُ، نعمت صٲبُن چھُ، رحیٖم صٲب چھُ، احد زرگر صٲب چھُ، صمد میٖر صٲب چھُ، یا احمد بٹوٲرۍ صٲب چھُ، شاہ غفوٗر صٲب چھُ، شاہ قدیٖم صٲب چھُ، اگر ہورٕ اننت ناگ سایڈَس تہِ أسۍ کَتھ کَرو، کۭتیٛاہ چھِ، لَس خان فِدا صٲب، یِم سٲری، من جملہ اگر مےٚ مٔشِتھ آسہِ گوٚمُت، مےٚ گژھِ معٲفی دِنۍ، مگر بہٕ کۭتٮ۪ن ہُنٛد ناو وَنہٕ تۄہہِ، مگر یِم اَسہِ تِم یَتھ گُلِستانَس منٛز، یَتھ کٔشیٖرِ منٛز سٲنۍ شٲعر، یِمو صرف تہٕ صرف محبتٕے یوتَن ووٚنمُت چھُ، نفرت چھَکھ نہٕ ؤنمٕژ زانٛہہ۔ أسۍ چھِ تِہُنٛدُے کلام آرگنایز کران، أسۍ چھِ تِہُنٛدُے کلام پکناوان، لُکن تام واتناوان، تاکہِ لُکن ترِ کتھ فکرِ۔ وُنہِ چھُ الحمدللہ، أڑۍ چھِ ونان کہِ ہے نسا، یہِ ہسا مۄکلیو وغیرہ وغیرہ۔ نہ، أسۍ چھِ دپان کہِ یہِ روزِ چالوٗ تا قیامت، ییٖتِس کالس أسۍ زِندٕ چھِ، ییٖتِس کالس یہِ دُنیا، ییٖتِس کالس یہِ کاینات چھِ، تیٖتِس کالس روزِ یہِ چالوٗ انشاءاللہ تعالیٰ۔ تہٕ سون تہِ چھُ یِہوٚے دیُت اتھ منٛز کہِ سٲنۍ کشمیٖر گلوکار سوسایٹی یۄس چھِ، سٲنۍ سوسایٹی چھِ صرف تہٕ صرف اتھ پٮ۪ٹھ زور، اسہِ چھِ واریاہ کامہِ کرنہِ، اسہِ چھِ گورمنٹس سۭتۍ تہِ کامہِ کرنہِ، اسہِ چھِ سِول سوسایٹی سۭتۍ کامہِ کرنہِ۔ مۄختصرٕے غرض چھُ یہِ کہِ سون کلچر یُس چھُ، أسۍ پنُن کلچر زِندٕ تھاونہٕ موٗجوٗب، أسۍ چھِنہٕ کلچر رِپرٛزنٛٹ کران ییٚتی یوت، کٔشیٖرِ اندرٕے یوت کینٛہہ، أسۍ چھِ کٔشیٖرِ نٮ۪بر تہِ گژھان، فارِن مُلکن منٛز چھِ أسۍ کران، تتہِ تہِ چھِ أسۍ کٲشِر پٲٹھی کران، تتہِ چھِ أسۍ یِمنٕے گُنماتن ہُنٛد، یِمنٕے شٲعر حضراتن ہُنٛد کلام چھِ أسۍ پیش کران۔ لہذا یہِ روزِ یہِ پرمپرا، یہِ چھُ جٲری۔ آز اوس اَسہِ صوٗفی صٲبُن کوٚرمُت، اللہ تعالیٰ کٔرِن غریٖق رحمت یِمن۔ تِہُنٛد واقعہ چھِ واریاہ، بہٕ وَنو اَکھ کَتھ، بہٕ اوسُس لۄکُٹ تیٚلہِ، بہٕ اوسُس عبدالرحیٖم بٹ صٲبَس سۭتۍ حظ گٮ۪وان۔ یِم ٲسۍ انفارمیشن ڈپارٹمنٹَس منٛز نوکری کران، یِم سٲری۔ تِمن دۄہن اوس لگان نموشی منٛز ٲسۍ لگان پروگرام، یِم ٲسۍ گامہٕ گوم گژھان، یِمن ٲس اکھ جونگا اکھ آسان انفارمیشن ڈپارٹمنٹس منٛز۔ پتہٕ ٲسۍ یِم کران سکوٗلن منٛز پروگرام، بادام وارِ منٛز پروگرام، کتہِ کتہِ ٲسۍ نہٕ یِم کران۔ یپٲرۍ یپٲرۍ آسہِ ہے دور اوس، سُہ اوس اکھ دور اکھ۔ دپان چھِ نا، وہ بھی ایک دور تھا، یہ بھی ایک دور ہے۔ لہذا سُہ دور یُس اوس، سُہ اوس بہتریٖن سُنہری لفظو سۭتۍ یی لیکھنہٕ۔ سُہ دور یُس اوس، أسۍ آے وۄنۍ یتھ تاونہٕ کِس یتھ دُنیاہس منٛز، یتھ دورس منٛز ہٮ۪نہٕ، یتھ منٛز چھُ وۄنۍ گرا أڑۍ ونان مُقابلہٕ، أڑۍ ونان کیٛاہ تام، مگر تمہِ ساتہٕ اوس نہٕ تِمن اوس نہٕ یہِ ذہنس منٛز یہِ کینٛہہ۔ تِم ٲسۍ باضٲبطہٕ تیٖتیٛاہ محبت وٲلۍ انسان، محبت وٲلۍ انسان، محبت کرن وٲلۍ انسان۔ بیٚیہِ ٲسۍ تِم سمجھان، اَسہِ چھُ تِمنٕے نِش ہیوٚچھمُت یہِ۔ تِم ٲسۍ عبادت سمجھان یہِ، اور أسۍ تہِ چھِ عبادتٕے سمجھان یہِ۔ کٲنٛسہِ تہِ شٲعرٕ سُنٛد کلام ییٚمہِ ساتہٕ أسۍ گٮ۪وان چھِ، شمش صٲب چھُنہٕ اَسہِ بظٲہِر پانَس برونٛٹھ کَنہِ کینٛہہ، مگر ییٚمہِ ساتہٕ أسۍ کلام، سون ایٖمان گژھِ اَتھ پٮ۪ٹھ آسُن کہِ أسۍ ییٚمہِ ساتہٕ شمش صٲبُن کلام چھِ گٮ۪وان، سون ایٖمان چھُ یہِ کہِ شمش صٲب چھُ اَتھ محفلہِ منٛز موٗجوٗد، نعام صٲب، رحیٖم صٲب، یِم سٲری صٲب، یِہُنٛد تہِ أسۍ کلام چھِ گٮ۪وان۔ لہذا یہِ اوس اَسہِ مِشن، تہٕ یہِ اوس غلام احمد صوٗفی صٲب، اُستاد غلام احمد صوٗفی صٲبُن۔ اَتھ مِشنَس پٮ۪ٹھ چھُ أسۍ حٲضِر کُنہِ تہِ جایہِ۔ وٕنیُک تامَتھ تہِ آے پَکان، ییٚتہِ یورٕ تہِ پَکو، تہٕ یِم ٲسۍ سٲنۍ اسلاف۔ لہذا أمۍ سُنٛد اوس، مےٚ چھُ اَکہِ دۄہ نوٚٹ وویمُت أمِس سۭتۍ۔ اَتہِ نموشی منٛز اوس، أمِس اوس، یِم ٲسۍ انفارمیشن، نیٹ وول اوس نہٕ تَمہِ ساتہٕ کینٛہہ، مگر بہٕ اوسُس شُرۍ خیالہ ہیوٗ، مطلب، بہٕ تہِ اوسُس درٛامُت یِہوٚے نٔیی نٔے اوسُس بہٕ لۄکٹُے لٔڑکہٕ ہنا، مگر مےٚ زانے، مےٚ اوس وَنان گُلچوا۔ کوٚرُن آلو یِتھ پٲٹھۍ، دوٚپُن، "گُلچوا وَلہٕ رَٹہٕ نوٚٹ۔" حالانکہِ مےٚ روٚٹ نوٚٹ پَتہٕ، مےٚ چھِ سنٛگَتھ کٔرمٕژ تَمہِ دۄہ۔ مگر ٲرَکھ ٲسِم وَسان ہیٚرِ پٮ۪ٹھ بۄن تام، خۄدایا رحم، یُتھ ہیوٗ اُستاد، یُتھ ہیوٗ آرٹِسٹ، أمِس سۭتۍ میٛٲنۍ سنٛگَتھ کَرٕنۍ، بہٕ اوسُس واریاہ لۄکُٹ۔ تہٕ تَنہٕ چھےٚ مےٚ روٗزمٕژ یِمَن سۭتۍ واریاہ۔ پَتہٕ اوس یہِ انفارمیشن، پَتہٕ اوسُس بہٕ یِمَن سَمکھٕنۍ تہِ گژھان انفارمیشن دفتر۔ وقتاً فوقتاً ٲسۍ أسۍ پَتہٕ پانہٕ ؤنۍ مُلاقات کران، أتی ٲسۍ پَتہٕ آسان یِم اَسہِ سۭتۍ کَتھ کران۔ مےٚ ٲسۍ بے حد پیار کران، حقیٖقت وَنو بہٕ تۄہہِ۔ تہٕ لہذا چھِ، ییٚلہِ أسۍ وٕچھو، بہٕ کیٛاہ وَنو تۄہہِ، اَکہِ دۄہ آو میون گَرٕ، بہٕ اوسُس بیسِکلی، پیشہٕ واران چھُس نہٕ بہٕ فنکار کینٛہہ، یِتھ پٲٹھۍ واریاہ اَسہِ فنکار چھِ، بہٕ چھُس زٔمیٖندار گرانُک، یہِ ہسا یہِ، اِنسان۔ مےٚ اوس مول، أسۍ ٲسۍ درٛامٕتۍ وِرِ مۄکھٕ، گامہٕ پٲٹھۍ وَنان چھِ وِرِ مۄکھٕ لاگنہِ، یِہوٚے اوس مارٕچ ہیوٗ آمُت۔ مول چھُم پَنُن سۭتۍ، أسۍ گٔے، تَتھ چھِ وَنان أسۍ ڈیم مِرگُنٛڈَس منٛز۔ یُتھُے أسۍ وِرِ مۄکھٕ لاگنہِ گٔے، زٕ کِنہٕ ترٛےٚ چھِ لاجمَژٕ اَسہِ مٲلۍ پٔترو۔ اَمہِ پَتہٕ آو بَچہٕ اَکھ لۄکُٹ بوے مِنادَس، دوٚپُن، گَرِ آو پوٚژھ کُس تام، تٔمِس چھِ کرا کُلی دِتھ۔ اچھا۔ تہٕ بیٚیہِ چھِ تٔمِس سۭتۍ واریاہ نفر، پانٛژھ، ٲٹھ، 10 نفر۔ مےٚ ووٚنُس، اچھا۔ دوٚپُن، سُہ چھُ وَنان، ہے، گُلجوٗ کَتہِ؟ ییٚلہِ أمۍ ووٚن نا گُلجوٗ، مےٚ ووٚنُس، ہے، یہِ حظ چھُ صوٗفی صٲب ذٔریعہٕ، مےٚ ووٚنُس، سُہ کَپٲرۍ آمُت؟ دوٚپُن، سُہ چھُ أمِس چاے واے دیُن۔ مول ووٚتھ مےٚ، دوٚپُن، نیر سا، نیر سا، خۄدایَس حوالہٕ، ژےٚ چھِ پٔژھۍ آمٕتۍ۔ ووتُس بہٕ، ترٛوو مےٚ مول پَتہٕ وِرِ لاگنَس کَتہِ تہٕ بہٕ ووتُس گَرٕ۔ اَتہِ وُچھ مےٚ یہِ کَمرَس منٛز میٛٲنِس بِہِتھ۔ اچھا۔ پَتہٕ چاے واے، مےٚ ووٚنُس، ہے، بَتہٕ۔ دوٚپُن، بَتہٕ چھِ أسۍ کھٮ۪تھ آمٕتۍ، چاے چیٚیہِ أسۍ، چاے چٮ۪مو۔ اَتہِ سَمے لُکھ، واریاہ لُکھ سَمے وغیرہ۔ یِمو بوٗز غلام احمد صوٗفی صٲب چھُ آمُت۔ بِلکُل۔ لُکو کٔر اَتٮ۪ن ڈِمانٛڈ، دوٚپُکھ، ہے، یہِ ہسا، یہِ چھُنہ آمُت مےٚ نِش، میون گَرٕ۔ بِلکُل۔ لُکو کٔر ڈِمانٛڈ، دوٚپُکھ، أسۍ بوزو بٲتھا۔ مےٚ ووٚنُس، ہے یارو، ییٚتہِ چھُنہٕ کینٛہہ۔ مےٚ ووٚن لُکَن یِتھَے پٲٹھۍ، مےٚ ووٚنُس، نہ، نہ، یہِ چھُنہٕ گٮ۪ونہِ آمُت یور کینٛہہ، یِم چھِ مےٚ مہمان۔ مطلب، یہِ چھُس بہٕ تِہُنٛد اَکھ واقعہ وَنان تۄہہِ۔ أمۍ بوٗز، جنتی محمد ٲسِنَس، أمۍ بوٗز، دوٚپُن، گُلجوٗوا، کیٛاہ دٔلیٖل، یِم کیٛاہ وَنان؟ مےٚ ووٚنُس، ہے، یِم ہسا چھِ لُکھ آمٕتۍ، یِمو ییٚلہِ چون ناو بوٗز ییٚتہِ، یِم آے، یِم چھِ وَنان، أسۍ بوزو بٲتھا۔ دوٚپُن، مگر مےٚ مون نہٕ یِمَن کینٛہہ۔ دوٚپُن، نہ۔ دوٚپُن، بہٕ آمُت چھُس تَمے غرضہٕ خٲطرٕ، کَتٮ۪تھ گٮ۪وو؟ مطلب، یوٗتاہ ڈاوُن ٹُو أرٕتھ اوس جنابِ صوٗفی صٲب۔ دوٚپُن، ژٕ کیٛاہ وَنان چھُکھ؟ پَکھ سا۔ اَسہِ اوس آنٛگُن، چھُ اَسہِ وٕنہِ تہِ وارٕ کارٕ خۄدایَس حوالہٕ واریاہ بوٚڑ، مگر اَتٮ۪ن ٲس نہٕ جاے، ٲس نہٕ ییٚتٮ۪ن أسۍ سٹیج لاگہو یا کینٛہہ۔ اَسہِ اوس بیٚکِس بیٛاکھ مکان چھُ اَسہِ اَپٲرۍ، تِمَن وَنان محمد صُبحان ڈارٕے، دولت خان۔ تِمَن اوس کَنیوٗ، یہِ ہسا یہِ، سُہ چھُنہ آسان وَرَنڈا لَگٲیِتھ، برٛانٛڈ۔ سُہ برٛانٛڈ اوس واریاہ بوٚڑ۔ تٔتھۍ برٛانٛڈَس پٮ۪ٹھ ووٚن مےٚ أمِس، مےٚ صوٗفی صٲب پَکھ حظ ییٚتٮ۪ن۔ دوٚپُن، آ، آ، دوٚپُن، یہِ سٹیج آلریڈی بَنٲیِتھ چھُ۔ یِمَن اوس آسان PA system, یُس یَتھ مایِک سِسٹَم أسۍ وَنان چھِ۔ بِلکُل۔ یِمَن اوس سُہ سۭتۍ۔ یِم ؤتھۍ، اَتھ مایِک سِسٹَم لگوو یِمو، حضرت سٲری لُکھ آے مِرگُنٛڈَس منٛز، بوٗزُو۔ حالانکہِ مےٚ کٔر تَمہِ ساتہٕ اَکھ چیٖز، مےٚ ووٚن أمِس تَمہِ ساتہٕ تہِ، دوٚپُن مےٚ، "گُلجوا، کیٛاہ بوٗزِو وۄنۍ تُہۍ؟" مےٚ دوٚپُس، "ہَتہٕ حظ، یہِ ژےٚ خۄش گژھی۔" دوٚپُن، "نہ، ژٕ وَن توتہِ۔" اَتہِ ٲس چَلان ذِکرِ خیر اَمہِ ساتہٕ احمد صٲب بٹوارِنۍ۔ اچھا۔ چوٗنٛکہِ بہٕ چھُس تَتھ خاندانَس سۭتۍ وابستہٕ۔ گۄڈٕ۔ أمِس ٲس پَتہ، یہِ چھُ بٹوٲرۍ صٲبنہِ اَمہِ گَرُک، یہِ چھُ۔ دوٚپُن، "اَہَن حظ، تُہۍ ٲسِو وَنان بٹوٲرۍ صٲبُن وغیرہ، تٔمۍ سُنٛدُے پَرو۔" مےٚ دوٚپُس، "ہے، تیٚلہِ کَرٕ ہا بہٕ عرض، اگر ژٕ وَنَکھ۔" دوٚپُن، "وَن، کیٛاہ بوزَکھ؟" مےٚ دوٚپُس، "احمد صٲبُن گنٛج بوزناوکھ ژٕ بَب۔ اچھا۔ دۄہ ییٚلہِ آو تہٕ شب کَتہِ۔" دوٚپُن، "اچھا، دۄہ ییٚلہِ آو تہٕ شب کَتہِ روزان، بوزان کُن چھُکھ تہِ شیخ صٲب؟" مےٚ دوٚپُس، "ہاں۔" دوٚپُن، "بسم اللہ، اللہ پاک کی قسم، اللہ۔" چوٗنٛکہِ مےٚ چھِ احمد صٲبُن، مےٚ چھِ سۄ سٲرٕے کُلیات پٔرمٕژ تہِ، پَران تہِ چھُس اورٕ یورٕ۔ اَمہِ پَتہٕ چھُس بہٕ وۄتھان ییٚمہِ ساتہٕ، بہٕ چھُس صرف اَتھ چیٖزَس نظرِ، أمِس ما آسہِ کُنہِ جایہِ، ما گژھِ مِسٹیک، گژھِ یا مِصرَس گژھِ اورٕ یورٕ، میں وہ چیٖز دیکھ رہا تھا۔ مگر اللہ تعالیٰ سُنٛد قسم، وٕنکیٚن کہِ وقتُک قسم چھُ ہاوان، یوٗتاہ یِتھ پٲٹھۍ پوٚر أمۍ، سۄ ہیر یَتھ وَنان چھِ، اَکہِ مِصرٕ پَتہٕ بیٛاکھ، اَکہِ مِصرٕ پَتہٕ بیٛاکھ، اور پایہِ پَتہٕ پو۔ اَمہِ پَتہٕ ووٚنُن، "رُفتَتھ چھُ شیرا در بیابان گرٛزان منٛز در۔" یہِ چھُ مےٚ بچپنُک یاد سُہ واقعہ أمۍ سُنٛد، اللہ تعالیٰ کٔرِنۍ۔ اور حالانکہِ أمۍ پوٚر اَکھ مِصر تَتھ منٛز سُہ، یُس نہٕ مےٚ تہِ اوس یاد۔ مےٚ اوس نہٕ بیازِ منٛز تہِ لیٖکھِتھ کینٛہہ۔ مےٚ ووٚن أمِس تَمہِ ساتہٕ، تٔمِس دوٚپُن، "گُلجوا، وَن ٹھیٖک چھا؟" مےٚ دوٚپُس، "ہے بَب، مگر مےٚ حظ پیوٚو اَتٮ۪ن فی، مےٚ اوس تۄہہِ ووٚنوُ اَکھ مِصر علاوٕ اَتھ، یہِ چھُنہٕ مےٚ کینٛہہ، یہِ ؤنۍ تو بیٚیہِ۔" مےٚ چھُ تَمے ساتہٕ نوٹ کوٚرمُت پنٛنہِ اَتھ ڈایری منٛز۔ یہِ ٲس ہستی، یہِ ٲس ہستی، صوٗفی اُستاد غلام احمد صوٗفۍ۔ أسۍ ہٮ۪کو نہٕ ہُرِتھ تہِ یِمَن۔ أسۍ چھِ یِہِنٛدۍ تابعدار، أسۍ چھِ یِہٕنٛز فیملی، أسۍ چھِ یِہِنٛدۍ یہِ اولاد۔ لہذا یِہُنٛد کَرو نہٕ تیٚلہِ کُہُنٛد کَرو؟ لہذا آز دیُت خۄدا صٲبَن تار، اللہ تعالیٰ سُنٛد اوس کرم تہٕ کوٚر اَسہِ یہِ آز۔ چلو، تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ ناظریٖن محترم، یِم ٲسۍ اَسہِ سۭتۍ کینٛہہ شخصیت، یِمَن سۭتۍ اَسہِ تۄہہِ کَتھ کَرنو، یِہِنٛدۍ خیالات زٲنۍ اَسہِ ییٚمہِ دۄہ کہِ حوالہٕ۔ مےٚ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پَسنٛد آمُت اور پَسنٛد یِنَس سۭتۍ سۭتۍ واتنٲیِو زیادٕ سے زیادٕ لُکَن تام۔ مےٚ تھٲیزیو پنٛنٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ اور آز یُس زَن دۄہ مَناونہٕ آو اُستاد غلام احمد صوٗفۍ صٲبنِس یادَس منٛز، یَتھ منٛز زَن مُختٔلِف فنکارو پنٛنہِ فنُک مُظٲہرٕ کٔرِتھ یَتھ محفلہِ سماہٕچ رنٛگت، محفلہِ سمٕچ رنٛگت دِنہٕ آیہِ۔ اَمہِ مٔزیٖد اُستاد غلام احمد صوٗفۍ صٲبنہِ حالاتِ زندگی سۭتۍ جُڑِتھ یِم تہِ کَتھٕ چھِ، تِم آیہِ یَتھ پروگرامَس منٛز دۄہراونہٕ۔ مُختٔلِف اگر أسۍ کَتھ کَرو، Jammu Kashmir Art, Culture and Language کہِ طرفہٕ یَتھ دۄہَس منٛز تعاوُن سپدنہٕ آو۔ اور مٔزیٖد اگر أسۍ کَتھ وَنو، زائرینَن ہُنٛد تہِ روٗد ٹھیٖک ٹھاک تعاوُن یَتھ دۄہَس پٮ۪ٹھ اور ژٔسِتھ یَتھ پروگرامَس منٛز شرکت کرنہٕ خٲطرٕ لُکھ آمٕتۍ۔ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ أتھۍ سۭتۍ سۭتۍ ٲخرس پٮ۪ٹھ کرو یہِ شعر پیش، اکھ ژٕ تہٕ بیٚیہِ بہٕ گٔنٛزر مبا، ہبا یا چھی گُمانے۔ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ روٗزِو وٕچھان وائس آف صوفیزم۔ اجازت۔ السلام علیکم۔